پنن صحابہ کرک جمع فرمیت اس ما دارو کنس کی کنس ہند حق ما بقایات ای قرار از یت پ فرمیت امس تی دیو بے قرار از فرمیت امس تی دیو ایت پی نظر ابو بکر صدیق رضی اللہ عنہ سکون فرمیت ابو بکر اے ابو بکر چانی یارانک حق ہکن نخ ولت محمد رسول اللہ نہک چان دوستی ہند حق نخ ولت محمد رسول اللہ سے حقین بہ یہ حق نخ ولت سے ست کرو جنت اس مز معاملہ بے ما دارو کنس روایتن من اخ صحابیہ برہ کن دن اہن مے سو حق فرمو سے کیا معاملہ دن اک دو تھی صف کر درس تم سات حض صف درس کر تہ کم چی ٹاس لوگ یا رسول اللہ فرمس وی کیا معاملہ دن بس یہ حق کر پور مے دیو موقع بہ وال پن حق نخ صحابن فرمو گھو کم چنو فرمو گھو کم چنو صحابی لگ امس عرض کرنے فرمے ثے کیا رو ونکس مرض الموتس مز محمد رسول اللہ سہ حالات اگر ثے لائن ول اس لائے یہ لوگ عرض کرنے دے کہ یہ مے تو محمد صلی اللہ علیہ وسلم درمیان معاملہ یہ نبی صلی اللہ علیہ وسلم مے درمیان معاملہ ات مز نیو تو درمیان مز کہیں فرمے صحابو کم چنو آو کم چان یہ لوگ عرض کرنے مے مو تم سات لباس لگتی اور رسول اللہ تو کڑو لباس نبر فرمو خا انصاف چی لباس ہی نبر کرنا یہ دین ات دینس پہ مغرب لوٹ تھومت پہ ات اسلام پہ آمت پرد کرنا اسلام بدل میں میڈیا پیش کرن میڈیا سے اسلام بدل پوٹ پیش کرن اسلام و فوبیا پھیلو اسلام کس ناوس پہ یہ اسلام کور ذہن میڈیا پیش فرمو انصاف چی یہ اگر ثے پلو اسی کڑت مت کڑ جام مبارک کور محمد رسول اللہ صحابہ ودن فرمس ول اس لائے یہ لوگ عرض کرنا نانا یہ نبی رحمت اس مے درمیان معاملہ یہ جام مبارک تھوت تو لوگ ام برو کم چی پتہ یہ گودا یہ گودا ون دون محمد رسول اللہ شان مبارکن کورن چڑ کورن نال مت عرض کورن مے کک چھ سا جرات بدم تہ تکلیف مے ناز اس نی مہر نبوت زہی وشمت مے دب آز وش بت اس مہر نبوت یا رسول اللہ ام بد بختن ہند اوجی تر مہر نبوت پہ شان پہ اصل کی لگا روایت من سجدہ پہ تلہ سر مبارک تھوت محمد رسول اللہ کہین چھ سار ہکن تھوت تلت کس تام گو کس تام صحابی امس پی نظر یہ دپان بہ تلہ پانے مگر قوت اس نس کمزور بہ گوس لاران لاران ووتس در خدمت فاطمہ رضی اللہ یس معصوم یس نابالغ پردک حکم تہ اس نو اللہ تعالیٰ ہن نازل کورمت پرد اس واجب ون کی اس گئی فاطمہ فاطمہ ہٹک تل سا بابا ہسا ہر مقابس مز کفارا ہسونی اوٹنی زوج دی سترو تمس شان مبارکن پہ فاطمہ داو تل تحفظ پنس مہلس محمد رسول اللہ صلی اللہ علیہ وسلم تحفظ پنس مہلس روایتن منو کھوڑو خوروائے دون دون فاطمہ رضی اللہ معصوم بچی مگر امہ سات تہ سرس پہ موٹ چادر ولت حضرت فاطمہ رضی اللہ عنہ پردک حکم چھ نازل میانہ بیٹی کیا چیٹی ونکس ہہ کر پرد امس مہ فاطمہ سند پہ پیمت محنت کرن زینب رقیہ سند پہ پیمت محنت کرن زینب آئی بن دارت دن اونٹ پہ حمل اس یہ حمل تہ گو ضائع یل بوز رسول اکرم کوڑ آو حمل ضائع کرنا روایتن من ود محمد رسول اللہ اس ما پی قربانی دن مے کیا بینی چیٹ یہ کر اسلام قدر یہ کر دین قدر فاطمہ آئی روایتن من معصوم اتھو شی اونٹن ہز اوجدی کرن دور مگر ہکن چھن کرت ات پٹ تت پٹ تو جو کی اونٹنی ہز اوجدی کرک دور نبی رحمت تل سجد پٹ پنن سا سلام پھرک ودن چھ محمد رسول اللہ ش دین سہل یہ اسلام سہل اس یوت یہ سہل سمجھ تیوت چھ سہل یم خاطر قربانی مجمت ہمیشہ دینن ہمیشہ امہ خاطر قربانی مجمت سیکرفائس مونگمت اس نس کر خاطر تیار یہ گئی مین بین مشتاق کشمیری ون کران مت مت یہ کور قوم بتس پان پنو اتھو خنان چھ شرافتس کس قبر جوانو
بدل بیانا بدل زبانا ژے کوڑ کن چھوئی سخر جوانو. اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ اما بعد یا ایہا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم وإذا سمعوا ما أنزل إلى الرسول ترى أعينهم تفيض من الدمع مما عرفوا من الحق. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيء الأسقام. اللهم إنا نعوذ بك من البلاء والوباء. اللهم اشفنا واشف أمراض الحاذرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين.
بزاتي وتري امتحانا معزما ومسا خدايا بقوت كم زور سبان زانن معزما ومسا خدايا بزاتي وتري امتحانا فنا كرمي زندگاني كرم نزاتي ميان ماني فنا کرم میں یہ زندگانی کرم نزاتی میان منی گناہ صرف کرتی مین پانن معزما ومسا خدايا بقوت كم زور سبان زانن معزما ومسا خدايا بزاتي وتري امتحانا ابتداء ساندر تمام قسمك حمد و ثنا بزرگی و برتری حق سزاوار الله تعالی حس یم اللہ تعالیٰ ہن بے اکہ پھر اس موقع کور فراہم اس کرن پنس گرس اندر جمع جمع گھنس پتکن چھ مقصد اکو اس گھ اللہ تعالیٰ سنز رضا مندی حاصل سپدن اور اس گھ اللہ تعالیٰ جنت اندر اعلی مقام عطا کر درود تو سلام سن سید الاولین والآخرین سید ولد آدم محمد الرسول اللہ صلی اللہ علیہ وسلم تم چھ اللہ تعالیٰ مبعوث فرمیمت انسانیت اسکن بحثیت معلم عزم رہبر عزم بحثیت امام اعظم صلی اللہ علیہ وسلم اللہ تعالی واتن بالخصوص یہ مجلس ان طرف بالعموم تمام مسلمانن ہن طرف درود و سلام برذات اقدس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اللہم صل وسلم علی نبینا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا ام بعد اسن الله تعالى سنز رحمت صحابة الكبار رضوان الله تعالى عليهم اجمعين يمو نبي عليه الصلاة والسلام سن مبارك زمان لب ام پتنوخ تین دي ذات مقدس اسبت ايمان اور ات ايمان اسبت سب ديتم يم دنیا اندر رقصت اللہ تعالیٰ سنز رحمت اسن تابعین اوزامن یمو
صحابن ہن نقش قدم فالو کور یم تھی نقش قدمس پہ پک اس نقش قدم قائم گئی کرت صحابت الکبار رضوان اللہ علیہم اجمعین ام پتہ سن اللہ تعالیٰ سنز رحمت بزرگان دین تاولیاء کاملین رحمہم اللہ علیہم اجمعین یمو صحابن ہندس مشنس گوڑ بر اور جائی جائی تقریا کریا واتن کتاب و سنت دعوت اللہ تعالیٰ ولن یت جماعت تم پت پنس رحمت ساندہ حاضرین تو غائبین تہ دین رب پنس رحمت من جائے آمین یا رب العالمین علماء فرماون ثور چیز انسانس من تکبر گمنڈ تو غرور پید کران اور یمے تم ثور چیز یم حق قبول کرنس اندر چھ رکاوٹ بن یم چھن اکس انسانس حق دیون قبول کرنے کے یمو منز چھ نمبر اخ جہل جہل چھن انسانس حق دیون قبول کرنے یہ قبولیت حقس مز بڑ بار رکاوٹ اور جہلک مطلب چھن ان پڑھ آسن جہلک مطلب چھو حق بوزت حق سمجھت حق نہ قبول کرن کی اکس انسانس نش گژھ حق واضح امس نش گژھ قرآن و سنت واضح مگر امہ باوجود دپ یہ بہ کر حق قبول کی اچھ جہل وان جہل گو نا یہ الٹریٹ ام چھ پورمت کی جہل گو نا یہ لیکھن زان بلکہ جہل گو اخ شخص پورمت لیکھمت اکس شخصس بج بج ڈگری مگر یل امس برہ کن حق واضح گسان حق واضح گھن پت دپان بہ کر قبول کی امچ مثال ابو جہل سو زانن صحیح کیا غلط کیا تمس یہ تی معلوم حق کیا ناحق کیا مگر تم باوجود اس نس حق قبول کرن تم باوجود اس نس صحیح کت نبی رحمت سز قبول کرن کیا صلی اللہ علیہ وسلم گو جہل چھو سو اخ چیز یس قبولیت حقس من چھ رکاوٹ بنا نمبر ز حب الدنیا دنیا محبت یہ تی حق قبول کرنس من بڑ بار رکاوٹ دنیا محبت چھ حق قبول کرنس من بڑ بار رکاوٹ یہ محبت چھن انسانس حق دیون قبول کرن کے فرمو نبی رحمت صلی اللہ علیہ وسلم صحابو آخر زمانس اندر گچھن دشمن تہی پیٹ تت پٹ غالب یت پٹ بچھوت چھ دستار خانس پیٹ غالب گس صحابو کور عرض اس آسو تعدادس اندر کم یا رسول اللہ صلی اللہ علیہ وسلم فرموک میانو صحابو تعدادس اندر آسن مسلمان کم تعداد آسی از کی خود زیادہ صحابو کور عرض تیل کیا وجہ آس دشمن گسن مسلمانن پیٹھ غالب یا رسول اللہ صلی اللہ علیہ وسلم نبی علیہ السلام فرموخ دشمن گسن ام موجوب مسلمانن پر غالب تکیازی مسلمانن ہندن دلن اندر آسی بیمار لجمز اور ات بیماری و نبی رحمتن الوحن فرموخ وحنچ بیمار آسی من دلن لجمز صحابہ لگ عرض کرنے اسونیو یہ وحن کیا گو یا رسول اللہ یہ وحن کیا گو نبی رحمت و فرموک صلی اللہ علیہ وسلم فرموک الوہن حب الدنیا وہن گو
تہندین دلن اندر آس دنیوک محبت آمت اللہ تعالی سند محبت آس دلو مز نبر درامت اللہ تعالی سندس رسول سند محبت آس تہندو دلو مز نبر درامت تہندین دلن اندر آس دنیوک محبت جائے کرمت اور بے آسن تم قراحت کرن کم نش موت نش تم آسن مرن کرن پسند آز بالکل یہ مثال اس پہ فٹ گھن اخ نفر یھان بہ گھس ساس بدین وری روزن زندہ یہ کہین مرن یھان کہین مرنے خاطر تیار موتس سیس کراہت کران موت ناپسند رسول رحمت صلی اللہ علیہ وسلم فرمو حب الدنیا یعنی دنیوک محبت اور موتس ست کراہت یم سات ات چیزس من تھی مبتلا گسو دشمن گسن تہ پہ تیت پہ غالب یت پہ بچھت چھ دسترخانس پہ غالب گھ حق قبول کرنس من دم بڑ رکاوٹ جہل پتہ سہ گو امی دنیوک محبت رب بچن اس امی دنیاک محبت نش سان دلن اندر کرن اللہ تعالیٰ پن محبت پید سان دلن من سپدن پید محبت نبی رحمت علیہ السلات وسلام سمبر ترے حق قبول کرنس من تریم بڑ رکاوٹ سہ گو تکبر اخ انسان کر تکبر تکبر گو حقس کر انکار بی سمجھ لوکن حقیر یل امس نش کان شخص آس پن کت تھون یا امس کت تھون والس حقیر سمجھن یا ام سند کتھ اہمیت دون اوے فرمو امت چ ماج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ تمو کور بیان ز شخص چن زہن تی علم ہیچن ز شخص چ علم کی دولت نش روزن محروم امت چ ماج آ پرسن یم ز شخص کم یم علم کی نور نش چ محروم روزن یم علم کی روشنی نش چ محروم روزن تمو فرمو گوڈنیک سہ شخص اس علم حاصل کرنس من آس مندش کران شرم کران اس شرم آس کران مندش آس کران سہ ہیکن علم حاصل کرت سہ روز علم کی نور نش محروم دویم فرمو سہ شخص اس تکبر کران آس تکبر کران وول تہ روز علم کی نور نش محروم رب سن دل کرو کتاب و سنت کی علم ست منور اس تکبر آس کران اس متکبر آس تم سن دل روز علم کی نور نش محروم تکبر تش قبولیت حقس مز اک بڑ رکاوٹ اس متکبر چھ آسان یہ تکبر کرن وول چھ آسان امس چھ پنن جائے گمان آسان میان خود بہتر چھن کہین میان کتھ ہند کھت بہتر کت ہیکن ونتھ کھا دنیا مز گوڈنیک گنہ سپد کائنات بناون پتہ اس گوڈنیک گنہ سپد سہ سپد تکبر اور سہ تکبر کم کور سہ کور ابلیسن یل اللہ تعالیٰ ہن فرشتن حکم دت تہ کرو سجدہ حضرت آدم علیہ السلامس یہ آدم چھ میون عظیم شاہکار ابلیسن کور باطل قیاس تم کور فاسد قیاس تم ون آدم بنو اللہ تعالیٰ ہن میچ اور بشس اللہ تعالیٰ ہن بنومت نارس یہ رب العالمین ونس اے ابلیس ژٕ کر سجدہ میانس آدم علیہ الصلات یہ لوگ عرض کرنے دوپن انا خیر منہ اے میان رب بچس ام سند خود بہتر یہ چھم مت نش پود کورمت بچس نارس نش پود کورمت بہ ہکی نمس سجدہ کرت رب دپن وستکبر ام کور تکبر امس باسو بچس بہتر آدم سند کھت حالانکہ یہ اس حقیقت نار ہیکن ہرگز تہ مت سند کھت بہتر اسیت نار چھ ہمیشہ زالنچ کام کران مز ہمیشہ فصل دون مچ من ہمیشہ نرمی آس مز ہمیشہ چھوران کام کران یہ آدم علیہ السلام سند کھت بہتر
مگر واستكبر ام کو تکبر تکبرنی ٹھہرو یہ ملعون تا صبح قیامت تکبر چھ قبول یہ کہ حق اسمز بڑ بار رکاوٹ انسان گس نہ زہن تہ متکبر آسن امس مز گس عاجزی آسن امس مز گس نرمی آسن یہ گس اخلاقن ہند علم بردار آسن یت پٹ اخلاقن ہند علم بردار اس یمی امت پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم روایتن اندر چھ تمس سے زیادتی ایون کرن تمس اس بربل ایون ون مگر یور اس اخلاق سے جواب دیون جناب محمد الرسول اللہ صلی اللہ علیہ وسلم تلوار ہندس بلبوتس پہ چھ اسلام پھیلومت یہ مغرب ون اسلام ہمیشہ پھیلومت اخلاق کے تلوار ست اسلام ہمیشہ پھیلومت کردار ست اس کردار ہو یت کائناتس رسول اکرم صلی اللہ علیہ وسلم بیتہن جماعت یعنی صحابہ رضوان اللہ تعالی علیہم اجمعین تکبر تش قبولیت حقس مز بڑ بار رکاوٹ قبولیت حقس مز سورم بڑ رکاوٹ کت نہ بوزن عادت اس کرو کس برہ کن حق واضح سہ دب بوزن چون اس پڑو کس برہ کن اللہ تعالی سنز کتاب سمانی نچون دبی بوزین قرآن سہ پڑھ کس برہ کن نبی رحمت سند فرمان سمانی نی رسول رحمت سند حدیث تہ بوزن یہ عادت اس عرب کن مشرقین آز تہ پڑھو تھی سیرت کھانہ تہ کتاب یس تہ گھر موجود آسے. رسول رحمت صلی اللہ علیہ وسلم کر ات قومس خیر خواہی یہ خیر خواہی کیا اس فرمیک لوکو تمام معبود ترائی ہو یم باطل معبود چھو تائی یہ اس تائی پرستی چھو کاران یہ من تائی منگن چھو یم ترائی ہو ولیو سجد کریو کنس پروردگارس اتمز چھو کامی ہے بھی نبی رحمتو بلائیم خارس کن مگر الٹ کیا کر یمو یمو کر زیادتی رسول اکرم صلی اللہ علیہ وسلم سے تہذ کتھی بوزکن سیرت کن کتابن اندر چھ اولین صفاتن اندر یہ لکھت آسن یلی رسول رحمتو پن دعوت کا آغاز کر صلی اللہ علیہ وسلم تم کھت کوہی صفوج پہاڑی پہ اللہ تعالیٰ کرنو تہ حرمین زیارت تھی وچو یہ صفوج پہاڑی کتن ات پہ کھت محمد الرسول اللہ صلی اللہ علیہ وسلم ام پتن اک لوک بلائت لکن کرک آلو لوکو مے متعلق کیا تہد خیال یم لگ عرض کرنے دپک تھی چھو امین تھی چھو صادق یا رسول اللہ صلی اللہ علیہ وسلم تہ امانت دار چھ پور مکس اندر کہین تہ پزیور چھن کہین یا رسول اللہ صلی اللہ علیہ وسلم اگر بہ ون ہو پہاڑی پت کن چھ فوج اک انوال سہ کر تہ پہ حملہ مانوا یم لگ عرض کرنے دپک اچھ تہند دہن زہن تہ بوزمت تپز اگر تہ ام کتھ ہز تصدیق کرو اس کرو قبول یا رسول اللہ صلی اللہ علیہ وسلم فرمائے بوزو تیل تیل ونہو بہ خیرچ کت یہ خیرچ کت چھ تہ ون آمت اکھال کن روزن وال یم باقی اند پت بستی ہند لوک تمن یہ خیرچ کت باون آمت نبی رحمت صلی اللہ علیہ وسلم لگ امن ون تیل بوزو یل تہ مے پہ یوت اعتماد چھ تیل چھ سو بہ ون لوکو قولوا لا الہ الا اللہ لوکو تہ پڑھو لا الہ الا اللہ تفلحوا تہ دیو کامیابی حضرت رب العالمین سیرت چھ دپن سیرت نگار چھ لیکھن یل محمد الرسول اللہ صلی اللہ علیہ وسلم یمن یہ خارج کت کر بیان یم لوک ونک تام ونان تہ چھو پزیر تہ چھو امانت دار یم لگ ون اے محمد اللہ بچوین سے مے دماغی عارض لاحق گمت نہ اعوذ باللہ
بیاکھ صاحب گو کھڑا دوپن مے چھ باسن ژٕ چھکھ مجنون ژٕ چھکھ دیوان ژٕ چھکھ پاگل یا رسول اللہ بیاکھ صاحب گو کھڑا دوپن مے چھ باسن ژے پیٹھ چھ جننا تو پنن اثر کورمت اے محمد صلی اللہ علیہ وسلم یمو بوزن نبی رحمت سنز کات یمو بوزن رسول رحمت صلی اللہ علیہ وسلم سنز نبی علیہ السلامو کر بار بار کوشش اوقاز کن بازرن اندر گئی مالن اندر گئی سڑکی پیٹ بہت یمن سمجھاونا گھر گئی سمجھاونا خاطر مگر یمو لوکو کت بوزن کت نہ بوزن چھ قبولیت حقس میں ساروی کھت بڑ رکاوٹ یمو بوزن یورک الٹ کیا ووکھ الٹ دوپک محمد چھ مجنون محمد چھ دیوان مکہ اس چونکہ مرکز تجارت مرکز تہ اس تمہ حوالہ تہ اس اتھ مرکزیت حاصل ات اس اللہ تعالیٰ سن گھر کعبہ امہ حوالہ تہ اس مرکزیت حاصل یم باقی ممالکن ہند لوک اس تم اس مکہ یون حج کرنے خاطر تم اس تجارت کرنے خاطر مکہ یون یم مکہ کی اس وطن پہ بہوان یم اورک لوک اس یون مکہ کن تجارت کے غرض یا کعبۃ اللہ کے طواف کے غرض یم اس یمن دپن ہے یہ چھو جوان تم سن نہ سا بوزو نعوذ باللہ سو چھو پاگل ہے سو چھو مجنون تم سدین کتن اندر چھو اثر تم چھو مؤثر کلام سو چھو کس دن افرس پہ پنن کلام پیش کرن تم سن سو کلام بوزن سے چھو نفر گسن نصر اثر انداز تم چھو تاثیر گسن تم سن کلام بوزن سے لہذا کر تھزو کنن تھوپ تم سن بوزو نہ دپن آو صاحب مکہ امس تہ لوگ یہ ون اے صاحبہ یہ جوان یہ پڑھن لوکن پہ پن کلام ان تم سن کلام بوزک سو ڈالی وت سو ڈالی صحیح وت پہ سو ڈالی آبا و اجداد ہند دین دین پہ دپن یہ شخص لوگ یہ ون دکھ ہے بس پنس علاقس مز مشہور بس رکیا زانن پھوک دن زانن اگر تھی ونان چھو محمد چھو دیوان اگر تھی ونان چھو محمد چھو مجنون مے ونیو کت جائے چھو ونکس قیام کرت محمد رسول اللہ بہ دمس پھوک مے چھ امید سہ گھس میان پھوک لائن سی ٹھیک امس ہوک اشار ہوک چھ حرم کعبس مز بہت نماز پڑھن یہ آو بیوٹ برونہ کن عرض لوگ کرنی مے حض چھ چانی بستی ہن لوک ونن محمد چھ مجنون محمد چھ دیوان بعض چھس پھوک دن زانن اے محمد صلی اللہ علیہ وسلم اگر تیت ہیو کیا معاملہ چھ ول بہ دمے پھوک ژٕ گژھکھ شفا یہ چھن عام شخصس ونن یہ چھ ونن محمد رسول اللہ امس چھ کہین ونن رسول رحمت صلی اللہ علیہ وسلم یہ گژھہ نا دعائیس مز کوالٹی آسن تھی چھو پریت کان نفر پنہ پنہ جائے دائی پریت کان شخص چھو تھی پنہ پنہ جائے دائی تہ مز گھن یمے صفات آسن کان ون سختی سان تہ کیا کلام کن سات تھی گھو پیشنٹ آسن تھی گھو صبر آسن تہ مز گھ صبر آسن پریت کان کت بوزنک ماد گھ آسن نبی رحمتو ون نہ امس کہین وچھن چھس یہ لوگ بے عرض کرنے دوپن اے محمد بس سے دپن بس پھوک دن زانن ول بہ دمے پھوک بلائے پھوک ژٕ گژھکھ شفا یا کہین ون حس نہ ام ون تریمہ لٹہ رسول رحمت صلی اللہ علیہ وسلم پڑ یور ان الحمد للہ نحمده ونستعینه ونستغفر ام یل یہ بوز چونکہ امس اسمو ووت بوزن کیا اثر انداز گھسک تم سند کلام چھ میوٹ تو مؤثر ام یل بوز یہ لوگ عرض کرنے دوپن اس تہ کلام پڑو قسم چھم رب العالمین سن ام برو چھم نہ یہ کلام زہن تہ بوزمت یا رسول اللہ تل حض بی پڑتے بی پڑ رسول رحمت صلی اللہ یہ چھ کران اصرار بار بار بی پڑو امہ پتہ لوگ ون یل بوزن امہ پتہ لوگ ون دپن بایا سو تھی پھوک دن اے محمد صلی اللہ علیہ وسلم
مگر قسم چھم رب العالمین سن بہ ونوس تہند فدے تو شید بایاو سو تہ پھوک دین مگر الٹ بنوس بہ تہند فدے یا رسول اللہ مکی اس کتھے بوزان آج تیت معامل تنس برو کن یل تھی پن کت تھو دپی بہ بوزی نون ہے قرآن ون دپی بہ بوزی ہے یہ بخاری حدیث مسلم شریف حدیث ابو داود حدیث دپی ٹھو بخاری شریف پن گھر مشن چون بوزن کت نہ بوزن قبولیت حقس مز بڑ بار رکاوٹ اوے گس انسان بی سنز کت بوزن رسول رحمت سنز کت بوزن تمو الٹ کور تمو رسول رحمت مجبور بی تہنز جماعت کرک مجبور ہجرت کرنے خاطر مسلمانو کر گڈنچ ہجرت ککن حبشہ کن مسلمانو کر گڈنچ ہجرت حبشہ کن یلیمو کتھے بوز رسول رحمتن دت مسلمانن حکم گسیو کریو ہجرت مسلمان گئی حبشہ ہجرت کران یلیم حبشہ وائت مکن وچ یہ شش کے مسلمان حبشہ گمت ہجرت کرت یمو کور پانوے مشور دوبک چونکہ حبشس من سانی کاربار مین حب اگر مسلمان حبشہ تی وائت ممکن تت ہک سانس کاربارس پہ برو اثر پیت بی دمو نس تم سکون سان حبشس من تہ بہن کی یمو کور پھل پھور پنن اک ڈیلیگیشن تیار تم ووک تھی گسو حبشہ تت اس بادشاہ نجاشی سہ مذہب نسران تمس ونو اخ باغی ہن جماعت مکہ پہ یور آمت ہجرت کرت تم تہندس دینس تہ مخالف سنس دینس تہ مخالف لہذا کرت مہ دیو تمن یت تمن مہ دیو یت قیام گاہ کی تم ثنو پن ملک من کڑت وچ ڈیلیگیشن حبشہ نجاشی بادشاہ سندس دربارس مز نجاشی بادشاہ آو ون کہ یور باغی جماعت آمت تمو تل فساد مکس اندر مول تھوک نیچی سن نیچو تھوک مل سند تمو تل فتن سان بستی اندر تم آباؤ اجداد ہندس دینس ننوان مخالفت کر نہ تم لات مان نہ عزا مان نہ منات مان نہ ود مان نہ یغوس مانن نہ یعوق مانن نہ نصر مانن نہ حبل مانن تم تمام معبودن کرن انکار بہرحال آئی نجاشیس کن برن نجاشیس اس بوزن عادت یہ میں کت ون او اس میں آیت ابتدا من پڑ تت آیتس اچ چیز تعلق اس نجاشی اس سوس حکیم سوس دانا تمس اس کت بوزن عادت تم ون اس مکہ پہ ڈیلیگیشن اس آم دیکھ بہ ہم سیادتی توتام کرت بہ ہک پن ملک من توتام کڑت یوتام نب گڑ بوز ہم کیا ون گڑ بوز بہ ہم نش اللہ تعالیٰ سوئی نقش کھینچن یت آیتس مز رب دپن یل نجاشین بلائت ہن مسلمان ہم ہجرت کرت آمت مسلمان گابرے ون سان بجا سان بدل کس کر سن کت پلیڈ برو کن ات درو عظیم صحابی یمس ناو حضرت جعفر طیار رضی اللہ عنہ جعفر طیار رضی اللہ عنہ درو مسلمان پلیڈ کرنے خاطر نجاشی بادشاہ دس تل سا بہ بوز تو کیا ون اگر نجاشین بوزاو ممکن چھ روز ہے اکہ عظیم خور نش محروم ام دپ یمن ہے نہ تو ورو پن کت بہ بوز رب فرماون واذا سمعوا یل تمو بوز کیا بوزک حضرت جعفر رضی اللہ تعالی عنہ پڑ سورہ مریم تمو پڑ سورہ مریم یل نجاشی بادشاہ سورہ مریم کی ابتدائی آیات بوز رب کرن بیان واذا سمعوا ما انزل الى الرسول ترى اعينهم تفيد من الدمع مما عرفوا من الحق یلی حض تمو قرآن مقدس ایک آیات بوزی یا رسول اللہ
معرفت حق کہِ سبب نرمے تِہنٛزٕ چشمہٕ، تِمن ژوٚل چشمو اوٚش نیٖرِتھ. یۄس مکہ پٮ۪ٹھ ڈیلِگیشن ٲس گٔمٕژ مُسلمانن خلاف نجاشیس بڑکاونہٕ خٲطرٕ، ییٚلہِ نجاشین مُسلمانن ہُنٛد کلام بوٗز، تٔمِس نرمیو دِل، تٔمِس گٔے چشمہٕ نرم، تٔمِس ژوٚل چشمو اوٚش نیٖرِتھ. نہ کہِ تٔمسٕے یوت، بٔلکہِ رۄب فرماوَن یِم جماعتہٕ سندر راہِب ٲسۍ موجوٗد، تِمن راہِبن تہِ نرمے چشمہٕ یا رسول اللہ. قبوٗلیت حق کہِ سبب، معرفت حق کہِ سبب نرمے تِمن تہِ چشمہٕ. تِمو تہِ ووٚن یہِ ہیٚکہِ نہٕ أکِس عام اِنسان سُنٛد کلام ٲسِتھ، یہِ کلام چھُ نٲزِل کَرن وول پروردِگار، یہِ چھُ آسمٲنی کلام، یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھ. رۄب چھُ اَتھ اِبتِدٲیی آیتَس منٛز یی کَران بیان. گوٚو قبوٗلیت حقَس منٛز یۄس ژوٗرِم بٔڑ رُکاوَٹ چھِ، سۄ چھِ کَتھ نہ بوزٕنۍ. اِنسان دَپہِ ہے بہٕ بوزٕے نہٕ أمۍ سٕنٛز کَتھ، اَوَے گژھِ بیٚیہِ سٕنٛز کَتھ تہِ کُنہِ ساتہٕ بوزُن. اِنسان بیٚیہِ سٕنٛز کَتھ تہِ گژھو بوزُن، أسۍ گژھو سَنرِ ہے یہِ کیٛاہ وَنان، اَمہِ پَتہٕ گژھو تحقیٖق کَرٕنۍ. ییٚلہِ تحقیٖق کِس ترازوَس پٮ۪ٹھ بیٚیہِ سٕنٛز کَتھ تولو، اگر یہِ برابر معیار کَتھ درٛایہِ، اَتھ گژھو دِلَس منٛز جاے، اَتھ گژھو دِلَس منٛز جاے دِنۍ. گۄڈنِچ کَتھ چھُ اللہ تعالیٰ اَتھ آیتَس منٛز یی کَران بیان. اَمہِ پَتہٕ چھُ رۄب فرماوان یا ایھا الذین آمنوا لا تحرموا طیبات ما احل اللہ لکم ولا تعتدوا. رۄب فرماوان اے ایمان والیو، یُس چیٖز مےٚ حلال ٹھہرو سوزِ ہُن نہٕ پانے حرام ٹھہراوان. یہِ چھُ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ اَسہِ سَمجاوان. رۄب کَران بیان میانیو بندو، یُس چیٖز مےٚ حلال کوٚر سُہ کٔرۍزِہون نہٕ زانٛہہ تہِ پانَس پٮ۪ٹھ حرام، یُس مےٚ حرام کوٚر سُہ کٔرۍزِہون نہٕ حلال. علماء چھِ فرماوان اکھ نفر کِتھ پٲٹھۍ ہیٚکہِ حلالَس حرام بَنٲوِتھ، اگر کانٛہہ چیٖز اللہ تعالیٰ ہن حلال ٹھہرو اَتھ کِتھ پٲٹھۍ ہیٚکہِ بیٛاکھ اِنسان حرام ٹھہرٲوِتھ. اَتھ چھُ علماء کَران ترٛےٚ صوٗرتہٕ بیان. گۄڈنِچ صوٗرت، حلال کِتھ پٲٹھۍ ہیٚکہِ اَکھ اِنسان حرام بَنٲوِتھ. یِتھ پٲٹھۍ آز بَناونہٕ چھُ یِوان یِم چیٖز اللہ تعالیٰ ہن حلال ٹھہرٲے، آز چھِ تِم حرام ٹھہراونہٕ یِوان. اَتھ چھِ ترٛےٚ صوٗرتہٕ. نمبر اَکھ، اعتقادَن یی اللہ تعالیٰ سُنٛد حلال چیٖز حرام ٹھہراونہٕ، اعتقادَن یی اللہ تعالیٰ سُنٛد کانٛہہ حلال کَردٕ چیٖز حرام سَمجھنہٕ. یہِ صوٗرت چھِ حرام، یہِ چھَنہٕ جٲیِز. اعتقادَن اللہ تعالیٰ سُنٛد حلال کَردٕ چیٖز حرام سَمجھُن، یہِ چھُنہٕ جٲیِز کینٛہہ. نمبر اَکھ. نمبر زٕ، قولن، پنٛنہِ قولہٕ سۭتۍ اللہ تعالیٰ سُنٛد حلال کَردٕ چیٖز حرام ٹھہراوُن. مِثال، اللہ تعالیٰ ہن چھُ ترٛیش حلال ٹھہرٲومٕژ، أکِس نفرس کٔرِو تُہۍ ترٛیش پیش، یہِ دَپی رۄبہٕ سُنٛد چھُم قسم مےٚ پٮ۪ٹھ حرام، بہٕ چَمٕے نہٕ، حالانکہِ ترٛیش ٹھہرو اللہ تعالیٰ ہن حلال. یہِ چھُ پنٛنہِ قولہٕ سۭتۍ قسم ہٲوِتھ وَنان اللہ تعالیٰ سُنٛد قسم یہِ چھُ مےٚ پٮ۪ٹھ حرام، حالانکہِ یہِ چھُ اللہ تعالیٰ ہن حلال ٹھہرٲومٕژ. اگر اِنسان یہِ کَرِ أمِس کیٛاہ پَزِ؟ أمِس پَزِ پھِل پھور پَنُن قسم پھٕٹراوُن، أمِس پَزِ توبہٕ کَرُن در دربارِ حضرتِ اللہ، أمِس پَزِ قسم پھٕٹراوُن اور قسمُک پَزٮ۪س کفار دیُن. کیٛازِ ییٚلہِ اِنسان کُنہِ چیٖزَس پٮ۪ٹھ قسم کھیٚیہِ، اگر یہِ قسم پھٕٹراے، أمِس چھُ یَکدَم پٮ۪وان اَمہِ قسمُک کفار ادا. قسمُک کفار وَنہٕ بہٕ مُختصرَن، قسمُک کفار چھُ دَہَن مِسکیٖنَن کھیٛایہِ تہٕ چایہِ. اگر طاقت آسٮ۪س نہٕ تیٚلہِ کَرِ دَہَن مِسکیٖنَن ہٕنٛدِ کَپرُک اِنتِظام، اگر یہِ تہِ طاقت آسٮ۪س نہٕ تیٚلہِ کَرِ اَکھ غۄلام آزاد. غۄلام آزاد کَرنہٕ کھۄتہٕ چھِ زیادٕ سہل ہوے مِسکیٖن کھیٛاوُن تہٕ چاوُن یا تِہنٛدِ کَپرُک اِنتِظام کَرُن. اگر یہِ تہِ طاقت آسٮ۪س نہٕ تیٚلہِ تھٲے مُسلسل ترٛٮ۪ن دۄہَن روزٕ. یِہوٚے کوٚر قسمُک کفار بیان اِسلام. اللہ تعالیٰ سُنٛد حلال کَردٕ چیٖز حرام ٹھہراوُن، اَتھ چھِ ترٛےٚ صوٗرتہٕ. اعتقادَن کانٛہہ حلال چیٖز حرام سَمجھُن، قولن قسم کھیوٚن یہِ چیٖز چھُ حلال مگر مےٚ پٮ۪ٹھ چھُ حرام بہٕ کھٮ۪مٕے نہٕ، اَتھ پٮ۪ٹھ چھُ توبہٕ بیٚیہِ چھُ قسمُک کفار، قسم پھٕٹرٲوِتھ قسمُک کفار. ترٛیٚیِم صوٗرت چھِ عملن، عملن اللہ تعالیٰ سُنٛد حلال کَردٕ چیٖز حرام ٹھہراوُن. مِثال،
کانٛہہ شخص دَپہِ مےٚ چھُ رۄبہٕ سُنٛد قسم یہِ چیٖزٕے بہٕ استعمالٕے کَرٕ، بہٕ کَرٕ نہٕ یہِ چیٖز استعمال کینٛہہ، حالانٛکہِ یہِ استعمال کَردٕ چیٖز آسہِ حلال، یہِ دَپہِ بہٕ کَرٕ نہٕ یہِ استعمالٕے، مگر اَتھ چھِ زٕ صوٗرت، اَکھ صوٗرت چھِ جٲیِز، بیٛاکھ صوٗرت چھِ ناجٲیِز. جٲیِز صوٗرت کیٛاہ چھُ؟ کانٛہہ حلال چیٖز چھُ، أکِس اِنسانَس چھُنہٕ یہِ طبیعتَس خۄش کَران، أمِس چھُنہٕ یہِ پَسنٛدٕے طبیعتَس، أمِس برونٛہہ کَنۍ ییٚلہِ یہِ پیش یی کَرنہٕ یہِ دَپہِ ہے مےٚ چھُنہٕ طبیعتَس یہِ پَسنٛد کینٛہہ، یہِ ہَسا چھُ حلال مگر مےٚ چھُنہٕ مِزاجَس وَیان کینٛہہ، بہٕ کھٮ۪مٕے نہٕ، یہِ چھُ جٲیِز صوٗرت. ماچھ چھُ حلال، کانٛہہ نَفَر دَپہِ، کانٛہہ شخص دَپہِ ماچھ حظ حلال مگر مےٚ نہ حظ وَینی، مےٚ چھِ اَمہِ سۭتۍ کانٛہہ پرٛابلِم گژھان، اللہ بَچٲیِن، بہٕ نہ حظ کھٮ۪مٕے، مےٚ چھُنہٕ طبیعتٕے یہِ ہٮ۪وان، یہِ چھُ جٲیِز صوٗرت، اَتھ منٛز چھُنہٕ پَرواے. بیٛاکھ گٔے ناجٲیِز صوٗرت، سُہ گوٚو اَکھ شخص چھُ دَپان اگر مےٚ یہِ حلال چیٖز استعمال کوٚر اَمہِ سۭتۍ گژھِ میٛٲنِس روٗحٲنیتَس پٮ۪ٹھ فرق، مےٚ گژھِ روٗحٲنیت اَمہِ سۭتۍ کمزور. اَمِچ دِمہٕ بہٕ تۄہہِ مِثال، ماز چھُ حلال، کۄکُر کھیوٚن تہِ چھُ حلال، ٹھوٗل کھیوٚن تہِ چھُ حلال. اَکھ شخص چھُ دَپان اگر مےٚ ماز کھیوٚو، کۄکُر کھیوٚو یا ٹھوٗل کھیوٚو اَمہِ سۭتۍ حظ پیٚیہِ میٛٲنِس روٗحٲنیتَس فرق، میٛٲنۍ روٗحٲنیت گژھِ اَمہِ سۭتۍ کمزور، یہِ صوٗرت چھِ حرام. ییٚتہِ تہِ چھِ واریاہ نَفر تِم یِم دَپان أسۍ نہ حظ کھٮ۪مو نہٕ سِٹیٖل بانَس بَتَے، اَسہِ گژھِ کَتریوٗ بانہٕ آسُن. سِٹیٖل بانہٕ کٔمۍ کوٚرُے ژےٚ حرام اَتھ منٛز کھیوٚن؟ أڑۍ دَپان نہ حظ أسۍ چھِنہٕ مازَس پَرہیز، مےٚ گٔے 20 ؤری ماز کھٮ۪نسٕے، ہے 10 ؤری گٔے مےٚ ماز کھٮ۪نسٕے، بہٕ چھُسے نہٕ مازَس کُن زیادٕ کینٛہہ، بہٕ چھُسے نہٕ کھٮ۪وان، مےٚ چھُے پَرہیز. کیٛاہ پَرہیز؟ دَپان اَگرَے مےٚ ماز کھیوٚو مےٚ گژھِ یہِ روٗحٲنیت اَمہِ سۭتۍ. ژےٚ چھِ یہِ ابوٗ بکر صدیٖق سٕنٛدِ کھۄتہٕ زیادٕ روٗحٲنیت؟ ژےٚ چھِ یا فاروق اعظم رضی اللہ عنہ سٕنٛدِ کھۄتہٕ زیادٕ روٗحٲنیت؟ تِم ٲسۍ نہ ماز کھٮ۪وان، تِہنٛدِس روٗحٲنیتَس منٛز ٲس نہٕ تَمہِ سۭتۍ فرق پیٚوان. فاروق اعظم رضی اللہ عنہ ٲسۍ تنوُل کران ماز، تِہنٛدِس روٗحٲنیتَس منٛز اوس نہٕ فرق پیٚوان کینٛہہ، چٲنِس روٗحٲنیتَس منٛز کیازِ پیٚیہِ اَمہِ سۭتۍ فرق؟ گوٚو عملن اللہ تعالیٰ سُنٛد حلال کردٕ چیٖز پانس پٮ۪ٹھ حرام ٹھہراوُن، سبب کیاہ کرُن بیان؟ اگر مےٚ یہِ حلال چیٖز استعمال کوٚر اَمہِ سۭتۍ پیٚیہِ میٲنِس روٗحٲنیتَس اثر، یہِ صوٗرت چھنہٕ جٲیِز، اَتھ پٮ۪ٹھ تہِ چھُ توبہٕ لٲزِم. اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان دَپان مےٚ کیاہ چیٖز کوٚر تۄہہِ پٮ۪ٹھ حلال تہٕ کیاہ کوٚرُم حرام. حلال چھو تۄہہِ پتہ، حرام کردٕ یِم چیٖز چھِ نہ تِم چھِ گِنتی ہِنٛدۍ کٔژ تام چیٖز، یِم أمجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ أسۍ گٔنٛزرٲیِتھ ہٮ۪کو، قرآنن کٔرۍ کینٛہہ تِم چیٖز حرام یِم أسۍ أمجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ ہٮ۪کو گٔنٛزرٲیِتھ، مگر تَمہِ باوجوٗد تہِ یِمن کٔژ تام چیٖزن پٮ۪ٹھ تہِ چھِنہٕ أسۍ قابوٗ ہٮ۪کان کٔرِتھ. أمۍ پٔتمِس آیتس منٛز رۄب فرماوان یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلكم تفلحون. برٛونٛہمِس آیتس منٛز رۄب ونان حلال یُس مےٚ ٹھہرو سُہ بنٲیزیو نہٕ حرام، یُس مےٚ حرام ٹھہرو سُہ بنٲیزیو نہٕ حلال، وۄنۍ کیاہ ٹھہرو رۄبن حرام؟ رۄب دپن ایمان والیو زار، شراب، انصاب، ازلام یِم تمام کامہِ ٹھہرایہِ اللہ تعالیٰ ہن حرام، فجتنی بوہ یِمو نِش کٔرزیو اجتناب. زار حرام، شراب چون حرام، انصاب یا ازلام تِم پانٛژھ ترٛاوٕنۍ بُتن برونٛہہ کَنہِ، رۄب دَپن یِم تمام کامہِ کٔرۍ مےٚ حرام، یِمو نِش کٔرزیو اجتناب، یِمو نِش کٔرزیو اجتناب. کُس چھُ ییٚتہِ اجتناب کرنہٕ خٲطرٕ تیار؟ رۄب دَپن زار چھُ حرام، شراب چھُ حرام، کٔشیٖر منٛز چھُ ساروی کھۄتہٕ زیادٕ زار گِنٛدنہٕ یِوان، کٔشیٖر منٛز چھُ ساروی کھۄتہٕ زیادٕ شراب چنہٕ یِوان. برونٛہہ ٲسۍ گامَس منٛز کُنہِ جایہِ کھۄڈَس وۄڈَس منٛز شراب بوتٕلۍ لَبان، سورُے گام اوس گژھان پریشان، گامَس منٛز آیہِ شراب بوتل لَبنہٕ، اللہ تعالیٰ گوٚژھ نہٕ پٮ۪ٹھٕ کینٛہہ نٲزِل کَرُن کینٛہہ عذاب، گامَس منٛز لوٚبُکھ شراب بوتل. آج تو گلیو میں پیا جاتا ہے، آج تو گلی گلی بھیجا جاتا ہے، بیچنے والا کون؟ مسلمان. پینے والا کون؟ مسلمان. نفع کھانے والا کون؟ مسلمان. آز چھُ گلین گلین منٛز شراب کٕننہٕ یِوان، چنہٕ یِوان، کٕہٕنۍ بٔستی چھنہٕ امہِ بُرٲیی نِش محفوٗظ، بٔلکہِ تُہنٛز یہِ بٔستی تہِ آسہِ نہٕ امہِ بُرٲیی نِش محفوٗظ. جُوا تو آج گر گر کھیلا جا رہا ہے،
گرٕ گرٕ چھُ آز زار گِنٛدنہٕ یِوان، صرف چھُ وۄنۍ طٔریٖقہٕ الگ، کانٛہہ چھُ پَٹٮ۪ن گِنٛدان، کانٛہہ چھُ گرِ آن لاین موبایلَس پٮ۪ٹھ گِنٛدان، فرق چھِ یِژٕے، لیکِن جوا جوا ہے، زار چھُ زار، اور یہِ کوٚر اللہ تعالیٰ ہن حرام، یہِ ہٮ۪کو نہٕ أسۍ حلال بنٲیِتھ، پَنُن پان اینٹرٹین کرنہٕ خٲطرٕ ہٮ۪کو نہٕ أسۍ حلال بنٲیِتھ کیٚنٛہہ. رۄب دَپان یِمن چیٖزن منٛز چھو پانٛژھ خرٲبی، شرابس اندر، زارس اندر، پانٛژھ خرٲبی چھو اتھ منٛز. نمبر اکھ، امیُک ذِکر کوٚروٕ مےٚ انصابن سۭتۍ، بُتن سۭتۍ، شراب تہٕ زارٕچ ذِکر چھُ رۄب بُتن سۭتۍ کران، یہِ کۭژاہ بٔڑ خباست چھِ. نمبر زٕ، رۄب دَپان یہِ چھُ رِجِس، رِجِس گٔے سۄ گنٛدگی ییٚمہِ نِش طبیعت چھُ کراہت کران محسوٗس، شرٲبِس نِش چھُنہٕ کٕہٕنۍ یژھان بِہُن، سٲری چھِ أمِس نِش دوٗر ژَلان، طبیعت چھُنہٕ پسنٛد کران کینٛہہ أمِس نِش بِہُن، رۄب دَپان یہِ چھُ رِجِس، یہِ چھِ دوٚیِم خرٲبی. یَتھ ترٛیِم خرٲبی، عملِ شیطان، یہِ چھو شیطان سٕنٛز عمل، یہِ چھُو نہٕ رحمان تۄہہِ اَمیُک اِجازت دِوان، یہِ چھو شیطان سٕنٛز عمل، رحمان چھُو نہٕ تۄہہِ اَمیُک اِجازت دِوان، رۄب چھُو نہٕ تۄہہِ اَمیُک اِجازت دِوان، مگر اَمہِ باوجوٗد چھِ أسۍ یہِ عملِ شیطان بجان، خوشی خوشی بجان، أسۍ چھِنہٕ اَمہِ باوجوٗد شیطان خۄش کران، رحمان چھِنہٕ ناراض کران، حالانکہِ شیطان کوٗتاہ بوٚڑ دُشمن چھُ سون. بہٕ اوسُس اوترٕ سوپور، مےٚ ؤنۍ تَتہِ تہِ یہِ کَتھ، قۄرانہِ مجیٖد چھُ اکھ سایکالجِکل کَتھ کران بیان، بعض لُکن ہُنٛد خیال چھُ قۄران چھُ شاید روٗحٲنی کِتابا، بَس یہِ چھُ یِہوے روٗحَس غذا کران فراہم، اَتھ کیاہ باقٕے چیٖزن سۭتۍ، ساینسی دُنیاہَس سۭتۍ اَتھ کیاہ باقٕے معاملاتن سَنُن، حالانکہِ قۄران اِز ناٹ دَ بُک آف ساینس، اِٹس دَ بُک آف ساینس، قۄران چھِ نِشٲنِین ہٕنٛز کِتاب، یُس رۄبہٕ سٕنٛز نِشٲنی چھِ بیان کٔر، قۄران چھَنہٕ ساینسٕچ کِتاب، مگر کینٛہہ کینٛہہ اِشارات چھِ قۄران اَمہِ چیٖزٕکۍ تہِ دِوان، قۄران چھُ سایکالجی بیان کران، وٕچھو اکھ سایکالجِکل چیٖز کیاہ چھُ قۄران کران بیان، قۄران دَپان یہِ چھُ عملِ شیطان، شیطان سٕنٛز عمل، تۄہہِ پَزیا کَرٕنۍ، تۄہہِ چھو پَتہ شیطان کُس چھُ، یہِ چھُ تُہُنٛد دُشمن، تُہنٛدِس مٲلِس تہٕ ماجہِ ہُنٛد دُشمن. اگر اکھ شخص لیکھ ژارِ تۄہہِ پانَس، ذٲتی ژارِ کامہِ لیکھ، یہِ چھُ برداشس قٲبِل آسان، ییٚتٮ۪ن چھُ توحیٖد صٲب بِہِتھ، اللہ بَچٲیِن، اکھ نفر یی أمۍ سٕنٛدِس دُکانَس پٮ۪ٹھ، أمِس ژارِ سُہ لیکھ ذاتَس، یہِ چھُ برداشس لایق یہِ چیٖز، وۄنۍ کٔڑٕن تہٕ کٔڑٕن لیکھ، پرواے چھُنہٕ. اگر اَمہِ پَتہٕ یہِ شخص کَڑِ ماجہِ ہٕنٛز لیکھ یا کَڑِ مٲلِس لیکھ، اِنسان چھُ آگ بگولا گژھان، یہِ چھُنہٕ برداش کران، یہِ چھِ سایکالجی، رۄب چھُ یِہوے بیان کران قۄرانَس منٛز، رۄب دَپان شراب تہٕ زار چھُ شیطان سٕنٛز عمل، تہٕ تُہۍ چھُو أمِس شیطان سٕنٛز عمل کران، تۄہہِ چھو پَتہ یہِ کُس چھُ، یہِ چھُ سُہ نفر ییٚمۍ تُہنٛدِس مٲلِس تہٕ ماجہِ لِباس چھُون تِم کٔرِن برٛہن جنتس جنتس منٛز، یعنی أمۍ تھووُ نہٕ تۄہہِ پَرٕ کینٛہہ، قۄران چھُ سایکالجی بیان کران، أمۍ چھُون تُہنٛدِ ماجہِ لِباس، سۄ گٔے برٛہنا، أمۍ چھُون آدم علیہ السلامس لِباس، سُہ اوس یژھان پَنُن پان پَتہٕ جنتہٕ کٮ۪ن پنوترن تل کٔنۍ چھُپاوُن، سُہ اوس پَنٕنِس سَترس یژھان حِفاظت کَرٕنۍ، أمۍ سٕے چھُوا تُہۍ پتہٕ پتہٕ پکان، أمۍ سٕنٛزٕے عمل چھُوا تُہۍ کران، تۄہہِ نا پَزِ نہٕ یہِ کرُن، مگر اَمہِ باوجوٗد چھُو تۄہہِ یہِ کران، اللہ تعالیٰ دِیِن یَتھ قومَس ہِدایت. رۄب دَپان یہِ چھُ عملِ شیطان. نمبر ژور، فَجتنبوہُ، اَمہِ نِش کٔرزیو اجتناب، اَمہِ نِش چھُ اجتناب لازِم، لعلکم تفلحون، تاکہِ تُہۍ لٔبِو کامیٲبی، اگر اَمہِ نِش اجتناب کوٚروٕ نہٕ، ناکام گٔژھِو، ذٔلیٖل تہٕ رُسوا گٔژھِو دُنیاہَس منٛز، آز چھِ أسۍ اَوَے ذٔلیٖل تہٕ رُسوا، یِم چیٖز رۄبَن حرام ٹھہرٲے تِم چھِ گژھِ پانے پانَس پٮ۪ٹھ حلال، اَوَے چھِ ذٔلیٖل تہٕ رُسوا، رۄب دَپان اَمہِ نِش کٔرزیو اجتناب تاکہِ کامیاب گٔژھِو، مگر أسۍ چھا اجتناب کرنہٕ خٲطرٕ تیار، جوان میون چھا اجتناب کرنہٕ خٲطرٕ تیار، جوان چھُ ڈیویٹ کَمپٕلیٖٹ ڈیویٹ چھُ یہِ چھُ اِسلام کہِ ٹرٛیکہِ نِش ڈیویٹ، أمِس چھِ ڈِویشَن کَمپٕلیٖٹ ڈِویشَن گٔمٕژ، یہِ زَن مُشتاق کشمیٖری وَنان، بدل ژےٚ دِل چھُے، بدل فہم چھُے، بدل چھِ چٲنی نظر جوانو، ژٕ اوسُکھ ییٚمہِ اُمتُک ایٚسٮ۪ٹ، ژٕ اوسُکھ ییٚمہِ اُمتُک نیوٗکلِیَس، مگر ژٕے گوٚو خراب جوانا، ژے پٮ۪ٹھ اوس دارو مدار، ژٕ ہیٚکِکھ اِسلٲمی انقلاب ؤنِتھ، مگر ژٕے ڈولُکھ صحیح وَتہِ، بدل بیانا، بدل زبانا، ژےٚ کوٚر کُن چھُے سخر جوانو،
پنن پان پرزناو پنن صلاحیت پرزناو ژے پتہ ژ کس اوسک تو ژ کیا چھک رودمت اللہ کر کر سرچی نامود خدا رسول خدا مشت گو یہ کم سے تروی محبت سن یہ کم سے چوک زہر جوانو یہ کم سے تروی محبت سن یہ کم سے چوک زہر جوانو وچ سے کیا حالت چھت پن بنم گمان چانیس گرس وچت چھم گچان شاید یاس مندر ولا شکلو تمور سی چھ مکان کٹھ دار بر جوانو پن سیر پن تاریخ پڑھ پن اسلافن تاریخ پڑھ ژھ کیا اوسک ژر مے قابوک نثار اوسک شکار سپدوک شراب وانوک ژر مے قابوک نثار اوسک شکار سپدوک شراب وانوک خدای کر نئی نصیب چشمن مشید اندر سحر جوانو ژ چھک انفرادی ذمہ دار کی مول تو ذمہ دار موج ذمہ دار کور ذمہ دار گرچ بنیاد ماجہ پہ زیادہ دار و مدار تھا گھر تعمیر موجی کر مگر موج تو کور تم سن کیا حالت کران ہس مت مت یہ کور قوم بت سیاہی یہ حالت تھی پڑھو سیرت رسول رحمت سنس صلی اللہ علیہ وسلم ہر مقابس من پڑھن نماز ہر مقابس من مشرقین جمع یمو من ووت اخ بدبخت دکھ کھا اس پھلوئن جائے گھت تتین اونٹن اخ مومت تم سز ڈمبج ان سہ ترا شان مبارکن پہ اک دے بہ تیار اک بدبختن دب بہ تیار یہ ووت تو گو دپان سجدس من محمد رسول اللہ یہ دین سہل یہ اسلام سہل اس کیا سمجھمت اسلام اسلام سمجھمت یہ ثور دیواری تم محدود ام نبر دین سون جوان دپان اسلام ڈیل کر نماز روز زکات حج بس دیٹس اٹ یہ تو اسلام اسلام ڈیل کر زندگی ہندس پریت کن شعبہ حیات ست اسلام چان زندگی سے ڈیل کر اس کیا سمجھمت اسلام اس قدر یم اسلام اس اسلام بلال سند پہ خون قطرن پیمت مل اشن اسلام مل پیمت اس پہ تت سکہ پیٹ اک دہ شنگن پتہ ترہا فکر یہ اسلام اشن خبا بن عرد سند پہ یم اسلام باپت ٹنگلن پہ شنگن پیمت تمس اس مالک صابن ٹنگلن پہ پتہ اس جسم مبارک من چرب کوملن چرب تم قطر بن وسان ٹنگل گسان چھت مالک اس ترا یل اس کیا سمجھمت اسلام اس قدر یم اسلام یم اسلام خاطر رسول رحمت دولی ہند آرام ترومت روتلی ہند آرام ترومت سجدس من محمد رسول اللہ اخ بدبخت آو ان اونٹنی ہن ڈمبج یہ ترون شان مبارکن پہ شان مبارکن پہ ترون تم شان مبارکن پہ یمن پہ اللہ تعالیٰ مہر نبوت اس تھمت سمہر نبوت روایتن من اکس موقع پہ رسول رحمت باسو مے دنیا من تشریف نیون مرض الموتس من ام پتہ گزرے رسول رحمت صلی اللہ علیہ وسلم کہہ دہ بعد پن صحابہ کرک جمع فرمت اس مت دارو کنس کیس حق مہ بقایات اک کور عرض یت پہ فرمت امس تہ دیو بیے کور عرض یت فرمت امس تہ دیو ات پی نظر ابو بکر صدیق رضی اللہ عنہ کن فرمس ابو بکر اے ابو بکر چان یاران حق ہک نک ولت محمد رسول اللہ نہ ہک چان دوستی ہند حق نک ولت محمد رسول اللہ ثکی نی یہ حق نک ولت ست کرو جنتس من معاملہ بی مہ دارو کنس روایتن من اخ صحابی آو برہ کن دن اہن حض مے ست حق فرمت سے کیا معاملہ دکہ دہ اسو تھی صف کر درس
تَمہِ ساتہٕ حظ صفہٕ درُس کَران کَران مےٚ تۄہہِ کَمچہِ سۭتۍ ٹاس لویمُت یا رسول اللہ. پھرمَس وۄنۍ کیٛاہ معاملہٕ چھُ؟ دوٚپُن بَس یہِ حق کَرٕ بہٕ پوٗرٕ، مےٚ دِیِو موقعہٕ، بہٕ والہٕ پَنُن حق نَکھٕ. صحابَن فرموکھ گٔژھِو کَمچہِ أنِو، فرمو گٔژھِو کَمچہِ أنِو. صحابی لٔگۍ أمِس عرض کَرنہِ، فرمٲیِس ژےٚ کیٛاہ رووُے؟ وٕنۍکٮ۪س چھُ مرض الموتَس منٛز محمد الرسول اللہ، سُہ حالات چھِنہٕ، اگر ژےٚ لاینہٕ چھُے وَلہٕ اَسہِ لاے، وَلہٕ اَسہِ لاے. یہِ لوگ عرض کَرنہِ، دوٚپمَکھ ہے یہِ چھُ مےٚ تہٕ محمد صلی اللہ علیہ وسلمَس درمیان معاملہٕ، یہِ چھُ نبی صلی اللہ علیہ وسلمَس تہٕ مےٚ درمیان معاملہٕ، اَتھ منٛز مہٕ یِیِو تُہۍ درمیانَس منٛز کٕہٕنۍ. فرمٮ۪کھ صحابو کَمچہِ أنِو، آو کَمچَن. یہِ لوگ عرض کَرنہِ، مےٚ مہٕ اوس تَمہِ ساتہٕ لِباس لٲگِتھ یا رسول اللہ، تُہۍ کٔڑِو لِباس نٮ۪بر. فرمٲیِکھ ہا اِنصاف چھُ یی، لِباسٕے نٮ۪بر کَڑنہٕ، یہِ چھُ دیٖن، اَتھ دیٖنَس پٮ۪ٹھ چھُ مغرِبَن لوٚٹھ تھوٚمُت پٮ۪ٹھ، اَتھ اِسلامَس پٮ۪ٹھ چھُ آمُت پردٕ کَرنہٕ، اِسلامٕچ بدل اِمیج چھُ میٖڈیا پیش کَران، میٖڈیا چھُ اِسلام بدل پٲٹھۍ پیش کَران، اِسلامو فوبیا پھٲلووُکھ اِسلام کِس ناوَس پٮ۪ٹھ، یہِ اِسلام کوٚر نہٕ زٕہٕنۍ میٖڈیاہَن پیش. فرمٲیِس اِنصاف چھُ یی، اگر ژےٚ پَلو ٲسی کٔڑِتھ مےٚ تہِ چھِ کَڑٕنۍ، جامعہ مُبارک کوٚر محمد الرسول اللہ. صحابہ چھِ وَدان، فرمٲیِس وَلہٕ اَسہِ لاے. یہِ لوگ عرض کَرنہِ، نانا یہِ چھُ نبی رحمتَس تہٕ مےٚ درمیان معاملہٕ. ییٚلہِ جامعہ مُبارک تھوٚد تُلُکھ، اَمہِ برونٛہہ کَمچہِ پَتھر یہِ گوٚو دَوُن، یہِ گوٚو دَوُن دَوُن محمد الرسول اللہ، شانے مُبارکَن کوٚرُن چِڑٕ، کوٚرُن نالمُت، عرض کوٚرُن مےٚ کَتہِ چھِ سۄ جُرت بہٕ دِمہٕ تۄہہِ تکلیٖف، مےٚ نہ حظ ٲس نہٕ یہِ مۄہرِ نبوت زٕہٕنۍ وٕچھمٕژ، مےٚ دوٚپ آز وٕچھ بہٕ تُہٕنٛز مۄہرِ نبوت یا رسول اللہ. أمۍ بدبختن أنۍ یہِ اوجی ترٛاوُن مۄہرِ نبوتَس پٮ۪ٹھ، شانن پٮ۪ٹھ. یِم چھِ اَسان، یِم چھِ کیٛاہ کیٛاہ لگاوان. رِوایتن منٛز چھُ سجدٕ پٮ۪ٹھ تُلہِ ہا ساری مُبارک تھوٚد محمد الرسول اللہ، کِہیٖنۍ چھِنہٕ سارے ہٮ۪کان تھوٚد تُلِتھ. کُس تام گوٚو، کُس تام صحابی أمِس پے نظر، یہِ دَپان بہٕ تُلہٕ ہا پانے، مگر قوت ٲس نہٕ، أسۍ ٲسۍ کمزور، بہٕ گوس لاران لاران ووتُس درخدمتِ فاطمہ رضی اللہ، یہِ ٲس معصوٗم، یہِ ٲس نابالِغ، پردُک حُکُم تہِ اوس نہٕ وُنہِ اللہ تعالیٰ ہن نٲزِل کوٚرمُت، پردٕ اوس نہٕ واجب وُنہِ کینٛہہ. أسۍ گٔے فاطمَس، فاطمہ ہے تُلُکھ تُل سا، بابا ہسا چھُ حرمِ کعبَس منٛز، کُفارا ہسا اوٚن یہِ اوٗٹنی ہٕنٛز اوجری، سۄ ترٛووُکھ تٔمِس شانے مُبارکن پٮ۪ٹھ. فاطمہ داو تُل، تحفظ دِ پنٛنِس مٲلِس محمد الرسول اللہ صلی اللہ علیہ وسلمس، تحفظ دِ پنٛنِس مٲلِس. رِوایتن منٛز چھِ ننیو ننیو کھوڑو خۄرواے دَوَن دَوَن فاطمہ رضی اللہ، معصوٗم بچی، مگر اَمہِ ساتہٕ تہِ چھِ سرس پٮ۪ٹھ موٚٹ ژادر ؤلِتھ حضرت فاطمہ رضی اللہ عنہَس، پردُک حُکُم چھُ نٲزِل، میانہِ بیٚنہِ کیٛاہ چیٚٹہِ وٕنکیٚس ہا کَرِ پردٕ، أمِس ما چھِ فاطمہ سٕنٛدۍ پٲٹھۍ پیٚمٕژ محنت کَرٕنۍ، زینب رُقیہ سٕنٛدۍ پٲٹھۍ پیٚمٕژ محنت کَرٕنۍ، زینب آیہِ بۄن دٲرِتھ دِنہٕ اوٗنٛٹہٕ پٮ۪ٹھ، حمل اوس، یہِ حمل تہِ گوٚو ضایہِ. ییٚلہِ بوٗز رسول اکرم، کورِ آو حمل ضایہِ کَرنہٕ، رِوایتَن منٛز چھُ وُد محمد الرسول اللہ، اَسہِ ما پیٚیہِ یہِ قۄربٲنی دِنۍ، مےٚ کیٛاہ بیٚنہِ چیٚٹ، یہِ کَرِ اِسلامَس قدر، یہِ کَرِ دیٖنَس قدر. فاطمہ آیہِ رِوایتَن منٛز چھِ معصوٗم اَتھو چھِ یہِ اوٗنٛٹنی ہِنٛز اوجری کَران دوٗر، مگر ہٮ۪کان چھِنہٕ کٔرِتھ، یِتھ پٲٹھۍ تِتھ پٲٹھۍ تُجُکھ یہِ اوٗنٛٹنی ہِنٛز اوجری کٔرٕکھ دوٗر. نبی رحمتہ تُل سجدٕ پٮ۪ٹھ پَنُن سر، سلام پھِرَکھ، وَدَن چھُ محمد الرسول اللہ. یہِ چھا دیٖن سہل؟ یہِ چھا اِسلام سہل؟ اَسہِ یوٗتاہ یہِ سہل سَمجھ تیوٗت چھُنہٕ سہل، ییٚمہِ خٲطرٕ چھُ قۄربٲنی مٔنجمٕژ ہمیشہٕ، دیٖنَن چھِ ہمیشہٕ اَمہِ خٲطرٕ قۄربٲنی مٔنجمٕژ، سیکرِفایس مونٛگمُت، یُس نہٕ أسۍ کَرنہٕ خٲطرٕ تَیار چھِ. یہِ گٔے میٛٲنۍ بیٚنہِ، مُشتاق کشمیٖری وَنان، کَران ہَیہَس چھِ ہاے مَتھِ مَتھِ، یہِ کوٗر قومٕچ بٕتھِ سِیٲہی، ژٕ پانہٕ پَنٕنیو اَتھو کھنان چھُکھ شرافتَس کِس قبر جوانو، بدل بیانا بدل زبانا، ژےٚ کوٚر کُن چھُے سخرو جوانو. رب دین بوزنہٕ پتہٕ عمل کرنُک توفی، واخر دعوانا ان الحمد للہ رب العالمین. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا،
من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم تعادل عباد الله رحمكم الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله أكبر والله يعلم ما تصنعون الله تعالى دين بوزن پت عمل کرنک توفیق اے رب ایم بیمارت من شفا چونکہ مسجد شریف شو تای پانون یتی اتی شو وارا ضروریات آسن مسجد شریف اس صرف کرب انتظامی اس اخ ادبن پن طرف گزارش از کی جمعہ پت یس انشاءاللہ جمعہ ای جمعہ اس من صفن دوران شو گسن بے ادبی یت پٹ پونس سمراون اش می گزارش ان تو برمانی ہوئی تو ازو نبر کن ٹیبل تھون اکس ذمہ دار گھس تی تھون ذمہ داری سو اس نبر کن ناو لکھن تی آس پن رقم جمع کر آئند پہ انشاء اللہ امید تھی کرو ات پہ عمل انشاء اللہ تو نبر کن گھس ٹیبل تھون کرسی تھون تی ذمہ دار روز تی سو بوز تی خطبہ تی بی آس جمع تی کر اللہ تعالیٰ تھو سارے پن حفاظت سندر رب کرنو پن رش رفاقت اللہ تعالیٰ کرو دعا یم یت بیمار تمن شفا یم گرن اندر بیمار تمن شفا ہسپتالن اندر بیمار تمن شفا زیر نظر بیمار تمن شفا اے ربا یمو سوال دعا خطر درخواست کر میانو بایو ہمشیرو ماجو والدینو یمو دعا درخواست کر اللہ تعالیٰ کرو دعا ربا یم بیمار تمن شفا گرن اندر بیمار تمن شفا ربا یمو سوال دعا خطر درخواست کر تمن کر شفا از کرو شفا کاملہ عطا شفا عاجلہ عطا پنن ذمہ دار اس میں اش بچی آخ ربا تس تر پن حفاظت ربا تس تر پن رش یم باقی ہم شیر تم انسان حاضرین اندر یم مین بش اللہ تعالیٰ کرن یمن تہ پن رش یمن تہ کرن پن حفاظت ربا یمن سوز حلال روزگار ربا یمن سوز حرار روزگار بے قارن سوز رت رت کار بے سببن کر سبب عطا تنگ دستن کر وسعت دس عیال بارن کر برکت غوبی کوڑ مالن کر پرد پوش گوبر مالن کر پرد پوش یہ بستی کرن آباد یہ علاق کرن آباد یہ غام کرن آباد رب تھین سرنی پن حفاظت سندر اللہ تعالیٰ تھین اس پن حفاظت سندر صرف کرب تنظیمی اعتبار پن ذمہ دارن یت کن گزارش پن تنظیمی ڈانچہ سنبھال تنظیم سچ مضبوط روزن پانو روزو مضبوط اخ بیا کرن مضبوط یل تھی پانو مضبوط روزو تلے ہا یم دعوت مزید علاقس اللہ تعالیٰ بہار ان شاء اللہ اگر پانو تھی بکھرو اگر پانہ ون تہ شیراز کمزور گو زن زو امی نقصان آ سنس دعوت اگر دعوت نقصان پیو امی ذمہ دار اسو اللہ تعالیٰ سندس دربارس مس تھی کن سات ہیکن گھت بہ اس پنس محترم ست وت وت کت کر مشم اللہ تعالیٰ سند قسم مش یپ سرسی لگان مش مسلسل اکترہم دہ یل بہ گھس بیوٹمت اکترہم دہ میس بچی خدیجہ بیمار بہ اس توحید صبس وت ون مش گرک تہ ناروز بہ ہس بچی ڈاکٹرس نش نیت کن سات چیز پی سمجھی کن سات تنظیمی معاملات تہ باقی حالات آن اس پہ تیوت شدت کریں پتہ کہ پتہ کرو تیزہ زیادتی گھن ہتک پندن ہند ہتک وغیرہ گھن تو پتہ ات حل تن پہ گو نرمی کم ہن پن صف مضبوط کریں بہ تہن تعید یسان اس کروکا یہ پن صف مضبوط ان شاء اللہ پن جماعت مضبوط ان شاء اللہ پن پروگرام مضبوط ان شاء اللہ تہن دعوت قرآن سنتس پہ مبنی تھی کرو یہ دعوت مضبوط قرآن سنت گھس تہس علاقس من ان شاء اللہ مضبوط متحرک روزو جماعت سے جمعتی پروگرام ست تنظیمی معاملات ست متحرک روزو پریت اعتبار اللہ تعالیٰ کرو تھی پن حفاظت یہ اس میں ضمن تھی سارے پن محترم گزارش مش پتہ یہ تہد محبت یہ تہد شوق یہ تہد جذبہ یہ تہد احسار ات تہس جذبس محبت شوقس سلام پیش کر تیلے بار بار زہ ہتھ ڈاے ہتھ کلو میٹر ژٹھ تہد محبت یور بہ ون تھی اللہ تعالیٰ سن گھس فضل آن یسن آن ازیک جمعہ خطبہ رود نا یہ رود موضوع انکمپلیٹ ماہ رمضان گزرن پتہ کیا ماہ رمضانس من مے آوریر وار زیادہ آوریر ماہ رمضان گزرن پتہ ان شاء اللہ کر بہ لاکھ کوشش اس یہ جمعہ اڑ لوگ تھو یہ جمعہ مکمل کرنس اللہ تعالیٰ سن گھس تعید تو نصرت ان شاء اللہ آسے تھی روزو ان شاء اللہ جڑت تھی وچو تھی بلویو اس روتلے یمو دہلے یمو یم سات تھی موقع گھس سی فون زہ آن بند سی فون یلہ ژوہ گھنٹہ آن یم سات تھی بلویو یمو اس کریو یو دعا تھی وچو سنس دعاس کھسا قبولیت گئی جلدی اس ونیا یو اس کرو جلد ملاقات تو یوتا جلد ملاقات کرو یہ پتہ اللہ تعالیٰ کرنا جلد ملاقات بیے کرنا اللہ تعالیٰ جلد ملاقات
رب تھین یہ تہد محبت باقی یہ تہد شوق تھین اللہ تعالیٰ باقی یہ جذبہ تھینو اللہ تعالیٰ باقی رب کرنو سارنی پن حفاظت یت گامس حفاظت یت علاقس حفاظت یارن دوستن بزرگن ماجن ہمشیر سری کرن اللہ تعالیٰ پن رش اش انشاء اللہ ان واجنہ آتوار ویرس اندر پن بستی اندر دار الکتاب و سنہ یمچ سنگ بنیاد تراؤن اس بوڑھ بار کالج جموں کشمیر مز بنا یہ بیک وقت قریب ترین ساسن بچن ایڈمیشن دمو تر ساس بچہ کرو بیک وقت ایکامڈیٹ اللہ تعالیٰ سن نصرت آب سن گھس یسن آسن تو بہت تہ تلم دورت یت پہ گزارش کر بہ تہد مہمان چھسا مے باسان تہ شکت مز تھی مین میزبان چھو نا مہمان سن کی حق آ نہ مے تہد ماز ضرورت نہ مے تہ دعوت ضرورت نہ مے ٹوٹ ضرورت مے کہین چیز تہد ضرورت کہین مے تہد ضرورت مے تھی الحمد للہ تہد دعا میان خطر کافی صرف کر بہ گزارش ام خطر اس مے توحید صبس تہ گزارش کرم تہ سارے ذمہ دار سو گزارش کر نبر کن روزن توحید صب ان ست روزن ہارون صب نہ نبر کن یہ بہ مے وون نا ون گھن صحیح کی نبر کن کرو اگر اتھی روپیے گئے جمع توحید صب ہارون صب روزن نبر کن ان شاء اللہ تو ان کرزو بھرپور تعاون نہ کرو انشاء اللہ